السلام علیکم سٹوڈنٹس، یُس زن تُہُنٛد لیسن چھُ What is democracy, why democracy، اتھ منٛز چھِ أسۍ نوٚو ویڈیو اکھ ہٮ۪تھ حٲضِر تُہنٛدِس یتھ نٔیِس ٹاپکس منٛز، یتھ منٛز أسۍ دۄن کنٹریٖزن ہٕنٛز ایگزامپل وٕچھو أسۍ۔ گۄڈٕنیتھ وٕچھو أسۍ چاینٕچ ایگزامپل، امہِ پتہٕ وٕچھو أسۍ میکسِکووٕچ تہِ ایگزامپل۔ یُس زن چاینا چھُ، چایناہس منٛز یِم زن الیکشنز گژھان چھِ، تِم چھِ گژھان ریگولرلی آفٹر 6 ییٲرٕس۔ کَمہِ خٲطرٕ؟ یُس زَن اَتہِ پارلِمٮ۪نٛٹ چھُ، تَتھ چھُ ناو نیشنَل پیٖپلٕز کانٛگرٮ۪س، تَمہِ خٲطرٕ چھُ الیکشَن آسان کَرُن 6-6 ؤرۍ۔ یِم زَن اَتھ مٮ۪مبٲرٕس چھِ پارلِمٮ۪نٛٹٕکۍ آسان اَتہِ نیشنَل پیٖپلٕز کانٛگرٮ۪سَس، تِم چھِ 3000 مٮ۪مبٲرٕس۔ یِم 3000 مٮ۪مبٲرٕس کیٛاہ چھِ پَتہٕ کَران؟ یِم چھِ اٮ۪پویِنٛٹ کَران پرٛٮ۪زِڈٮ۪نٛٹَس، یُس چاینہُک پرٛٮ۪زِڈٮ۪نٛٹ چھُ بَنان۔ مگر اَتہِ چھُ اَکھ عجیٖب اَکھ سِسٹَم یِمو تھوٚمُت اَتہِ کِس الیکشَنَس منٛز چاینہٕکِس۔ اگرے کانٛہہ کینڈِڈیٹ چھُ وۄتھان الیکشَنَس، کانٛہہ کینڈِڈیٹ، کانٛہہ تہِ نفر یُس الیکشَنَس وۄتھان چھُ، تٔمِس چھِ وَنان کینڈِڈیٹ۔ اگرے کانٛہہ کینڈِڈیٹ الیکشَنَس وۄتھان چھُ اَتہِ کِس پارلِمٮ۪نٛٹَس خٲطرٕ، تٔمِس چھُ گۄڈٕنٮ۪تھ ایپروٗوَل پٮ۪وان اَنٕنۍ کَمِچ؟ کمنِسٹ پارٹی آف چاینہٕچ۔ یۄس زَن چایناہَس منٛز کمنِسٹ پارٹی چھِ، تِم گٔژھۍ تٔمِس منظوٗری دِنۍ، اَہن سا، ژٕ ہٮ۪کَکھ الیکشَنَس ؤتھِتھ۔ اچھا، اَتھ برعکس اگر أسۍ نِمو اَمہِ پَتہٕ میکسِکوچ مِثال۔ یُس زَن میکسِکو چھُ، میکسِکو گوٚو 1930یَس منٛز گوٚو یہِ آزاد۔ تہٕ اَمہِ پَتہٕ یُس زَن 2000س تانۍ وٕچھو أسۍ، 2000 ADیَس تانۍ، میکسِکوَس منٛز چھِ آسان، اَتہِ چھِ آسان واریاہ پارٹیٖز، مگر یۄس زَن PRI چھِ اَتہِ اَکھ پارٹی، اِنسٹِٹیوٗشنَل ریولوٗشنٔری پارٹی، ییٚتہِ چھُ یہِ opposite, PRI، institutional revolutionary party. یہِ چھِ زینان ہمیشہِ الیکشن، یِہوٚے پارٹی زینان، تِکیٛازِ یہِ ٲس کینٛہہ ڈٔٹی ٹرٛکٕس کران استعمال الیکشن زیننہٕ خٲطرٕ۔ نمبر گۄڈٕنِچ، یِم زَن کینٛہہ ٹرٛکٕس آسہِ استعمال کران، تِمو منٛز ٲس گۄڈٕنِچ اکھ، یِم تہِ زَن گورمٮ۪نٛٹ آفِسز اَتہِ ٲسۍ، تِمن منٛز یِم تہِ مُلٲزِم ٲسۍ، تِمن ٲسۍ پٮ۪وان کانٛہہ تہِ میٖٹِنٛگ، اگرے PRI یۄس زَن پارٹی ٲس، اگرے کانٛہہ پارٹی میٖٹِنٛگ آسہِ ہا یِمن، تَتھ منٛز اوس تِمن ٹیک پارٹ پٮ۪وان کَرُن، تِمن اوس تَتھ منٛز حِصہٕ پٮ۪وان نیُن۔ اچھا، نمبر 2، یُس زَن اوس، یِم زَن اَتِکۍ ٹیٖچٲرٕس ٲسۍ یا لیکچرٲرٕس ٲسۍ پَرناوان کالیجَن منٛز یا سکوٗلَن منٛز ٲسۍ پَرناوان، تِم ٲسۍ سٹوٗڈنٛٹَن تہِ بیٚیہِ تِہِنٛدٮ۪ن پیرَنٹَن تہِ فورس کَران، تُہۍ ترٛٲیِو سا صرف کَتھ ووٹ PRIیَس۔ یُتُے یوت نہٕ کینٛہہ، یُس زَن اَتیُک میٖڈیا اوس، سُہ اوس کنٹرول کوٚرمُت PRIین۔ بلکہِ ٲسۍ یِم یہِ تہِ کَران، ییٚلہِ یہِ اوس الیکشن گژھان، یِم زَن پولِنٛگ بوٗتھ ٲسۍ آسان، پولِنٛگ بوٗتھ گٔے سۄ جاے، ییٚتَس ووٹِنٛگ چھِ گژھان۔ یِم ٲسۍ کَران اَتھ منٛز تہِ کینٛہہ، تَمہِ ساتہٕ ہیرا پھیری ٲسۍ یِم أتھۍ منٛز ووٹِنٛگ دورانٕے کَران، تہٕ یِم ٲسۍ نِوان پولِنٛگ بوٗتھ اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ، یَتھ منٛز زَن مُشکِلات ٲسۍ گژھان لُکَن ووٹ ترٛاونَس منٛز، تِم ٲسۍ نہٕ پوٗرٕ ہٮ۪کان ووٹ ترٛٲیِتھ کِہیٖنۍ۔ تَتھ دوران، تَتھ ٹایمَس دوران ٲسۍ یِم یَتھ منٛز یِم اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ ٲسۍ نِوان، یِم ٲسۍ پانَے یَتھ ووٹ ترٛاوان۔ یِم ژوٗر ٲسۍ ژوٗرِ نِوان تہٕ تِم ٲسۍ ووٹ ترٛاوان کَتھ؟ PRIیَس۔ تہٕ اِسلیے ییٚلہِ ووٹ ٲسۍ کاوُنٛٹ گژھان، لاسٹَس ٲسۍ PRIیَس آسان زیادٕ ووٹ تہٕ بَنان ٲسۍ اَتہِ اَمِچ PRIیِچ بیٚیہِ حکوٗمت۔ وۄنۍ اگر أسۍ یِم دۄنوَے مِثال وٕچھو، چاہے میکسِکووٕچ مِثال وٕچھو یا چایناہٕچ مِثال وٕچھو، یُس یہِ الیکشن چھُ گژھان، یہِ چھُنہٕ ڈیموکریٹِک الیکشن گژھان کِہیٖنۍ، تِکیٛازِ ڈیموکریسی منٛز یُس الیکشن چھُ گژھان، تَتھ چھُ آسان فرٛی اینڈ فیئر الیکشن گژھان۔ گۄڈٕنیتھٕے چایناہَس منٛز چھُنہٕ، اَتہِ چھَنہٕ چویسٕے گۄڈٕنیتھ۔ ڈیموکریسی منٛز یۄس الیکشن گژھان، الیکشنَس منٛز چھِ آسان یِم پیٖپٕل ووٹ چھِ ترٛاوان، تِمن چھِ آسان چویِس۔ چویِس کیٛاہ چھِ آسان تِمن؟ تِم ہیٚکن کُنہِ تہِ پارٹی ووٹ ترٛٲوِتھ، ییٚتہِ ملٹی پارٹی سسٹم آسہِ۔ ڈیموکریسی منٛز چھُ آسان الاوُڈ، اَکہِ کھۄتہٕ زیادٕ پارٹی ہیٚکن، پُلٹِکل پارٹیٖز ٲسِتھ۔ یہِ چھُ ڈیموکریٹِک رایٹ، کانٛہہ تہِ ہیٚکہِ، یُس زَن اَتیُک کانسٹِچوٗشن، ڈیموکریٹِک کانسٹِچوٗشن، تَتھ اَندر، تَتھ تحت ہیٚکہِ کانٛہہ تہِ پارٹی بَنٲوِتھ، پُلٹِکل پارٹی، مگر کانسٹِچوٗشنٔلی، اَنکانسٹِچوٗشنٔلی نہٕ کینٛہہ، ییٖژ ہن تھٲیزیو یاد۔ اچھا، مگر ییٚتہِ ٲس نہٕ کٕہٕنۍ تہِ چویِس، تِکیٛازِ ییٚتہِ ٲس اَکٲے کمنِسٹ پارٹی۔ ییٚتہِ یۄس یہِ کمنِسٹ پارٹی ٲس، اَتہِ ٲسۍ یِمے یوت کینڈِڈیٹس ٲسۍ الیکشنس ہٮ۪کان ؤتھِتھ، یِم زَن کمنِسٹ پارٹی یِمن ایپروٗول دی ہا۔ یا بیٚیہِ آسہٕ اَتہِ کینٛہہ پانٛژھ ٲٹھ پارٹی آسہٕ تقریٖباً اَتہِ، لۄکچہِ لۄکچہِ پارٹی، مگر تِم آسہٕ یَتھ سۭتۍ ایفِلیٹڈ، چاینیٖز کمنِسٹ پارٹی سۭتۍ آسہٕ تِم ایفِلیٹ، یعنی کہِ وہ اس کے ساتھ جڑی ہوئی تھی۔ تِمن تہِ اوس دِوان، تِم تہِ ٲسۍ ہٮ۪کان تَمِکۍ مٮ۪مبٲرٕس الیکشنس ؤتھِتھ، مگر تِم ٲسۍ یِمن سۭتۍ ایفِلیٹ، یعنی کہِ تِمن پارٹیَن اوس یِمو دیُتمُت ایپروٗول آسان، چاینیٖز کمنِسٹ پارٹی۔ تہٕ اس لیے ٲسۍ تِم یِہوٚے آیڈیالجی فالو کران۔ پرٛٮ۪تھ کُنہِ پارٹی، پُلٹِکل پارٹی چھِ آسان پَنٕنۍ پَنٕنۍ آیڈیالجی۔ یِتھ کٔنۍ اِنڈیاہَس منٛز چھِ کانگریس اَکہِ قٕسمٕچ آیڈیالجی، BJP چھِ بیٚیہِ قٕسمٕچ آیڈیالجی آسان۔ اس لیے ٲسۍ تِم پارٹیٖز تہِ، تِم کینڈِڈیٹس، تِم الیکشنس وۄتھان یَتھ تحت یِمن ایپروٗول اوس میلان، تِم تہِ ٲسۍ فالو کران یِہوٚے آیڈیالجی۔ آلریڈی اوس پَتہٕ بَنان لاسٹَس اوس بَنان، یُس زَن پرٛیزِڈٮ۪نٛٹ اوس آسان یا لیٖڈَر اوس آسان، سُہ اوس کٔمنِسٹ پارٹی ہُنٛد لیٖڈَر آسان۔ چوٗنٛکہِ اَتہِ اوس وَن پارٹی سِسٹَم، اَتہِ ٲس نہٕ زیادٕ پارٹی آسان ایٚویلیبٕل کِہیٖنۍ، اِسلیے چویِس ٲس نہٕ لُکَن آسان کِہیٖنۍ۔ اَتھ گوٚو، اَمیُک مطلب گوٚو چایناہَس منٛز اوس نہٕ ڈیموکریٹِکلی گژھان الیکشن کِہیٖنۍ، فرٛی، یہِ اوس نہٕ، چویِس ٲس نہٕ آسان کِہیٖنۍ۔ اَتھ برعکس اگرے تُہۍ نِیِو میکسِکوچ ایٚگزامپٕل، اگر تُہۍ وٕچھِو، میکسِکوَس منٛز ٲس گژھان مال پرٛیکٹِسز ڈیوٗرِنٛگ الیکشنز۔ گوٚو اَتہِ اوس نہٕ فرٛی اینٛڈ فِیَر الیکشن گژھان کینٛہہ، آزادانہ طور اوس نہٕ الیکشن گژھان۔ فرٛی الیکشن گوٚو، فار ایٚگزامپٕل، اَتہِ چھُ، اگر أسۍ اِنڈیاہَس منٛز مِثال نِمو، اِنڈیاہَس منٛز چھُ گژھان فرٛی الیکشن۔ ییٚتہِ چھُ اَکھ الگ ڈِپارٹمٮ۪نٛٹ آسان، گورمٮ۪نٛٹَن تھوٚمُت اَکھ ڈِپارٹمٮ۪نٛٹ اَکھ، تَتھ چھِ وَنان الیکشن کٔمِشن۔ یُس زَن اِنڈیاہَس منٛز چھُ، یہِ چھُ آسان تقریٖباً پرٛٮ۪تھ کُنہِ ڈیموکریٹِک کَنٹری منٛز یہِ الیکشن کٔمِشن۔ یُس زَن الیکشن کٔمِشن آف اِنڈیا چھُ، الیکشن کٔمِشن آف اِنڈیا چھُ اِنڈیاہَس منٛز الیکشنز کَران۔ یہِ چھُ کَران، ییٚلہِ یہِ الیکشنز کَران چھُ، ییٚمہِ ساتہٕ، چوٗنٛکہِ الیکشن ییٚمہِ ساتہٕ گژھان چھُ، تَمہِ ساتہٕ چھِ آسان کُنہِ پارٹی ہٕنٛز حکوٗمت۔ أتھۍ دوران چھِ الیکشن گژھان نَیَن 5 ؤرِیَن خٲطرٕ۔ اِنڈیاہَس منٛز چھِ 5 5 ؤرۍ گژھان الیکشن۔ ییٚلہِ الیکشن گژھان چھُ، اگرے وٕچھو، یۄس اَمہِ ساتہٕ گورمٮ۪نٛٹ چھِ آسان، کرنٛٹ گورمٮ۪نٛٹ یۄس آسان چھِ، یِم زَن روٗلٲرٕس چھِ آسان اَمہِ ساتہٕ حکوٗمت چلاوان، تِم ہیٚکن اِنفلَنس کٔرِتھ الیکشنَس، تِم ہیٚکن پننہِ اثر و رسوٗخ سۭتۍ ہیٚکن تِم یِم ووٹٕس زیادٕ پانَس کُن نِتھ۔ مگر تہِ چھُنہٕ سپدان، ڈیموکریسی منٛز چھُنہٕ تہِ پاسِبٕل کِہیٖنۍ، ییٚتہِ زَن فرٛی اینٛڈ فِیَر الیکشن آسہِ گژھان۔ تَوَے چھُ آمُت الگ اَکھ ڈِپارٹمٮ۪نٛٹ تھاوُن الیکشن خٲطرٕ۔ تَتھ منٛز چھُنہٕ گورمٮ۪نٛٹُک اِنفلَنس آسان کِہیٖنۍ۔ تَوَے اوس یَتھ، یۄس زَن PRI ٲس پارٹی اَتہِ، یہِ ٲس پارٹی کَران، تَوَے اَتہِ اوس زیادٕ اِنفلَنس اَمہِ کُے الیکشنَن منٛز روزان، اس لیے اَتہِ اوس نہٕ فرٛی اینٛڈ فِیَر الیکشن گژھان کِہیٖنۍ۔ تہٕ تَوَے ہٮ۪کو ؤنِتھ، یۄس زَن میکسِکو ٲس اوٚتانۍ 2000 تانۍ، 2000 AD یَس تانۍ وٕچھو أسۍ، یہِ نہ سا ٲس نہٕ ڈیموکریٹِک الیکشن ٲس نہٕ اَتہِ گژھان کِہیٖنۍ، نہ ٲس چایناہَس منٛز ڈیموکریٹِک الیکشن گژھان۔ چایناہَس منٛز چھُنہٕ وٕنکٮ۪ن تہِ گژھان ڈیموکریٹِک الیکشن کِہیٖنۍ۔ تَوَے چھِ اَسہِ یُس زَن ڈیموکریسی ہُنٛد اَکھ اَہَم فیٖچَر چھُ، ڈیموکریسی منٛز چھُ الیکشن گژھان، مگر سُہ الیکشن گژھان، تَمِچ بُنیاد گژھان فرٛی اینٛڈ فِیَر۔ سُہ الیکشن گژھان فرٛی اینٛڈ فِیَر الیکشن۔ یہِ تَتھ منٛز کیٛاہ چھُ آسان، یۄس زَن کرنٹلی اِن پاوَر آسہِ، تِم یِم زَن پاورَس منٛز آسن، یِم زَن روٗل آسن کران اَمے ساتہٕ، ییٚمہِ ساتہٕ الیکشن گژھان آسہِ، تِمن تہِ آسہِ اَکھ بھرپوٗر چانٕس، زِ تِم کیٛاہ ہیٚکن یہِ الیکشن ہُرِتھ، یعنی کہِ سۄ پارٹی کیٛاہ ہیٚکہِ اقتدار نِش اَتھٕ چھٔلِتھ، کٲشِر پٲٹھۍ وَنو أسۍ یہِ، تہٕ اَتہِ کیٛاہ ہیٚکہِ نٔو پارٹی اقتدارَس یِتھ۔ گوٚو، ڈیموکریسی منٛز یِم الیکشنٕز چھِ گژھان، تَتھ پٮ۪ٹھ چھُنہٕ پٮ۪وان، یۄس زَن کرنٹ گورمٮ۪نٛٹ چھِ آسان، تَمیُک اِنفلَنس چھُنہٕ تَتھ پٮ۪ٹھ پٮ۪وان کِہیٖنۍ۔ تَوَے چھِ وَنان، ڈیموکریسی منٛز ہسا چھِ فرٛی اینٛڈ فِیَر الیکشن آسان۔ یَتھ ویٖڈیوَس منٛز وٕچھو تۄہہِ زٕ ایٚگزامپٕلز دۄیو کنٹریٖزو پٮ۪ٹھ، ییٚتہِ زَن الیکشن گژھان چھِ، مگر فرٛی اینٛڈ فِیَر الیکشن گژھان چھَنہٕ کِہیٖنۍ، نہ چھِ تَتہِ چویسٕے۔ چایناہَس منٛز چھَنہٕ چویِس آسان کِہیٖنۍ، ڈیموکریسی منٛز چھِ چویِس آسان لُکَن، یِم کٔمِس پارٹی دِن ووٹ۔ چوٗنٛکہِ چاینا چھِ وَن پارٹی کنٹری، اس لیے چھِ اَتہِ اَکٲے پارٹی یِوان ہمیشہِ۔ تَوَے وَنو أسۍ اَتھ بُنیادَس پٮ۪ٹھ، یۄس زَن میکسِکو تہٕ چاینا چھِ یِم ایٚگزامپٕل، یِم نہ سا آسہٕ نہٕ دۄنوَے ڈیموکریٹِک کنٹری کینٛہہ، تِکیٛازِ اَتہِ اوس نہٕ ڈیموکریٹِکلی الیکشن گژھان کِہیٖنۍ۔